نو مےٚ کُس ہا بتٲیِز کرن، مےٚ نے ترن فِکرے۔ نو بہٕ کٔمِس چھُس یوٗت کھرن، مےٚ نے ترن فِکرے۔ مولا دِکھ 50 رۄپیہِ۔ کیٛاہ حظ چھُ؟ مےٚ حظ چھُ جِم گژھُن۔ ہتو۔ وَلہٕ وَلہٕ کھٮ۪مہٕ تَتہِ۔ ہتو نو، یہِ کَتھ کَرَکھ جِم؟ اگر ژٕ گرِ وٲر کھنَکھ، ژےٚ باڈی، ژےٚ یوٗتن کھسی باڈی۔ سُہ گوٚو پانس قہر کرُن، ہُتہِ چھِ ایٚگزرسایز کران، باڈی بنان۔ ہتا تٔتھۍ چھُو تُہۍ، یتھ أسۍ ونان ٲسۍ نا مشکت، تتھ چھُو تُہۍ ونان جِم۔ تُہۍ چھِو کران مُفتٕے، أسۍ ٲسۍ تتہِ تہِ رۄپیہِ 10 زینان۔ بہٕ اوسُس جنگل گژھان، تتہِ اوسُس کوٗٹ لدان نکھس، تتہِ اوسُس انان زِنۍ پھیر، ایٚگزرسایز تہِ ٲس گژھان، بیٚیہِ ٲسۍ یِوان ییٚتہِ 25 رۄپیہِ اوسُس بہٕ ہٮ۪وان پھیرس، ییٚتہِ پٮ۪ٹھ اوس مےٚ اسلام آباد پٮ۪وان والُن زِنۍ پھیر۔ باڈی ٲس بناوٕنۍ مےٚ۔ نہ، ہُتہِ بنہِ نا۔ تتہِ کتہِ بنہِ؟ بہٕ چھُس دپان، آز وٕچھ ژٕ میٲنۍ باڈی، مگر آز ہے چھِ ؤژھمٕژ۔ تتہِ چھِ خٲلی ترٛٹھ چھے باڈی، تتہِ چھُ خٲلی عٲرق وسان وارِ منٛز۔ تہٕ مےٚ نہ چھُنہٕ وسنٕے تُہُنٛد یہِ جِم پِم، بہٕ تُلہٕ سُہ اکی ساتہٕ سورُے نکھس۔ اَسہِ نِش گوٚو۔ کرس یِتھ کٔنۍ۔ تَلہ وَل، اَکہِ دۄہ ییٖزِ ہا مےٚ سۭتۍ مول، تَتہِ وٕچھ ہا پانَے تَتہِ کیٛاہ چھُ گژھان عذاب۔ مےٚ اوس پانَس یہِ أنٛدٕرۍ کِنۍ، بہٕ وٕچھ ہا یہِ جِم کیُتھ آسان۔ وۄتھ یِکھا؟ تَلہٕ پَکھ۔ وَلہٕ گوٚبریا۔ پَکھ مول۔ نو، ژےٚ کَتھ کھسان یہِ آبہٕ ٹنکی؟ مےٚ نَے تَران سَمجھی۔ ییٚلہِ ییٚتہِ وٕنۍ پٮ۪کھ نا ترٛیشہِ، ایٚگزرسایز اَکھ کَرٮ۪کھ، پَتہٕ پیٚیَکھ ترٛیشہِ۔ اَتھ بہٕ اوسُس جنٛگل گژھان، مےٚ لاگ أسۍ ترٛیش زانٛہہ۔ اَوَے چھَنہٕ ییٚتہِ لَگان آبہٕ بوتل، یہِ چھُ پٮ۪وان دیسی پٲٹھۍ یُن لوٹہٕ ہٮ۪تھ۔ پَکھ، ژٕ کر کٲم، بوٗٹھ ووٗٹھ مےٚ تھوٚو نٮ۪برٕ کَنَے چَپٕنۍ۔ یِم پَلو نو کٔمِس زَر چھُ ژےٚ اوٚنمُت لٲگِتھ مول، اَتیو پھٹی عٲرق، یہِ ہاو یی بٔرِتھ نو اِنَر لاگ۔ مطلب مےٚ کَتہِ چھےٚ اِنَر؟ چُست بَن چُست، آز نیری گٮ۪و ییٚتہِ ژےٚ گٮ۪و۔ سُہ گوٚو کھڑا۔ یِتھ پٲٹھۍ۔ ٹرینر آسہِ وٕنہِ دَپان، یہِ نہٕ تٔمِس تہِ کَرِ کینٛہہ غلطی، سُہ ہاو دِیہِ جواب تٔمِس۔ پَکھ ژٕ، پَکھ ژٕ، بہٕ کَرَے، ہٕہ؟ تٔمِس چھِ باڈی ییٚتہِ تھَس۔ کَر ژٕ جِم، نیر۔ بہٕ واتناوَے تِژھ کانٛہہ ڈرٛس۔ اِچ، نِچ، سَن، شی، کھےٚ، نی، چھ۔ مول، کیٛاہ گوٚوُے تُہۍ یَتھ پٮ۪ٹھ نا؟ یہِ نا چھَنہٕ مِشیٖن۔ تیٚلہِ؟ یہِ حظ چھِ یَتھ پٮ۪ٹھ چھِ ییٚلہِ اِنسان چھُنہٕ ایٚگزرسایز مۄکلاوان کٔرِتھ، پَتہٕ بیٚہوان یَتھ پٮ۪ٹھ تھَکھ کَرنہِ۔ مِشیٖن گٔے یِم۔ وۄتھ لگے یِمن مِشیٖنن چھُے ژےٚ لَمُن آز۔ آز تری ژےٚ فِکرِ ییٚتی میون نیٚچُو کُس چھُ، کیٛاہ چھُ آسان کران۔ نہ، ہتو ترٛٹھ پیٚیہِ۔ بیٚیہِ یَتھ چھُ لَمُن چھُ سَخ۔ یِتھ پٲٹھۍ ناو، یَتھ پٮ۪ٹھ بیٚہو، یَتھ پٮ۪ٹھ بیٚہہ، بیٚہہ ژٕ، بہٕ وَنے نا۔ دولہٕ ہاو ہُتھ پٲٹھۍ۔ نو کیٛاہ جِم کَرٮ۪کھ ژٕ مول؟ یِتھ پٲٹھۍ بیٚہو سیوٚد کھڑا۔ کھڑا، کھڑا، دۄنوَے تہِ تَل۔ لَم۔ شاباش مول۔ گٔیو کَبر۔ گوٚو گۄڈٕنِکِس أکِس سادٕے۔ تۄہہِ اوسوٕ گرِ دَپان، بہٕ چھُس زِنہِ گُر اَنان، زِنہِ بور اَنان۔ کَرٕ۔ مول، یہِ نا موج کَتہِ؟ یہِ ٲس دٲر بدل کانٛہہ، بدل کانٛہہ یَکھناو۔ مول، گۄڈٕ چھِ پٮ۪وان یِہوٚے اَکھ دِنۍ۔ اَدٕ مےٚ نٔر دِ۔ وزن تھاوہوس کم۔ وزن تھاوس کم پہم۔ تی وَن اَدٕ یہِ ما کَر یہِ فٲطرٕ ژےٚ وٕنے واٹھ گژھِ، یِتھ پٲٹھۍ گژھِ نَرِ۔ کَر؟ چھُ یِوان ٹھیٖک وزن؟ یِم تہِ ٲس نہٕ تھاو یِتھ پٲٹھۍ، زَن چھُکھ فِلٹر۔ سیوٚد کھڑا، چمس منٛز، سیٖنہٕ کَڑ نٮ۪بر۔ مےٚ وَنیٛاو سیٖنہٕ کَڑ نٮ۪بر، مےٚ کَتہِ وَنیٛاو پانٕے کَڑ نٮ۪بر؟ یہِ چھُ مےٚ سیٖنہٕ زیادٕ پَہَن۔ ہاو اَتہِ پٮ۪ٹھ۔ مگر مول، ترٛکڑیر کیٛاہ کھوٚتُے؟ ہاو، ہاو بیٛاکھ، ہاو بیٛاکھ۔ یہِ کیٛاہ چھُ نوٚو پَن؟ یَتھ کیٛاہ چھُ کَرُن؟ یہِ چھِ شولڈرَن ہٕنٛز۔ یہِ حظ چھِ شولڈرَن ہٕنٛز، نوٚو پَتھر بیٚہہ۔ بیٚہہ پَتھر، بیٚہہ پَتھر۔ بیٚہہ یِتھَے پٲٹھۍ ژَپہٕ۔ تُل یہِ تھوٚد۔ شاباش، شاباش، شاباش۔ مول، بہٕ وَنہٕ ہے ژےٚ ٹوٗ مور، مگر ژٕ نہٕ وٕنہِ أکِس مورَس پٮ۪ٹھ تہِ چھُکھ۔ کر، کر، ییٚتہِ نہٕ کر، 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 زورٕ، کر، زورٕ۔ تھوڑا بہت زور سے۔ شاباش۔ گوٚبریا۔ ہو۔ مےٚ آیہِ وۄنۍ یِم سمجھ سارے مِشیٖن۔ نو، وٕنے ژےٚ اَکٕے مِشیٖن کٔر، سَتھ چھِ پَنٕنۍ۔ کر ژٕ پَنٕنۍ ایٚگزرسایز، بہٕ کَرٕ پَنٕنۍ۔ روز ییٚتھَس، بَنٲے ہوٚتھَے ڈمبل، بہٕ ہاوَے ژےٚ۔ ہتا اَن ژٕ تیٖتِس کالَس ڈمبل، تیٖتِس کالَس کَرٕ بہٕ۔ او، یَتھ کیٛاہ بَلاے چھِ مےٚ باسان؟ ہے، میون انداز چھُ، یہِ چھِ دانہِ مِشیٖن۔ ہیڈے چھَس یَپٲرۍ، ہیڈ چھَس۔ یَتھ ہا چھِ مےٚ باسان، او، یہِ زَہرِ ناو کَتہِ؟ نہ، یَپٲرۍ چھُس نہٕ کِہیٖنۍ، کیٛازِ تیٚلے کَم زیادٕ وۄتھِ ہا۔ رَٹہٕ مو۔ یِم گٔے 20، 20 گٔے 40 کِلوٗ چھِ ژےٚ تُلٕنۍ یِتھ پٲٹھۍ۔ اَتھ کیٛاہ اوسُکھ اور کَران؟ بہٕ اوسُس وٕچھان یہِ کیٛاہ۔ تَلو کَر۔ مےٚ نہ آو سَمجھی یہِ کیٛاہ۔ یہِ حظ چھُ لَتَن ہٕنٛز، لَتَن ہٕنٛز۔ شۄنٛگ یَتھ پٮ۪ٹھ۔ اچھا، لَتَن ہٕنٛز۔ شۄنٛگ۔ کِتھٕ پٲٹھۍ؟ سیوٚد یِتھ پٲٹھۍ شۄنٛگہٕ مو۔ اچھا، یِتھ پٲٹھۍ۔ یَتھ ترٛٲوۍزِ یَلہٕ۔ آوے سمجھ؟ دَپ ژٕ، یہِ چھِ زنٛگن ہٕنٛز۔ اَوا۔ تی ؤنۍ زِ۔ تَلو کر۔ نہ، ییٚتہِ چھُنہٕ، ییٚتہِ چھُس بہٕ مگر وارٕ وارٕ کٔرۍ زِ یِنہٕ پٮ۪ٹھٕ سیٚدی۔ ییٚتہِ چھُس بہٕ کران، ییٚتہِ چھُس بہٕ کران۔ کر، تَلو کر۔ وزن ما تھاوٮ۪س کم؟ نہ، تھاو، بیکلا، بیکلا۔ ہو، بہٕ چھُسے وَنان، تھاو وزن کم۔ ژٕ ما دِ نظر، کوٗتاہ؟ نو، ہیوٚر کھار۔ کَتہِ ہٮ۪کھ؟ ہتا گوٚبریا، بہٕ ہاو نہٕ وۄنۍ۔ مےٚ وَنیٛاو نہٕ گۄڈٕ یوٗت وزن مہ تھاو۔ نیر نٮ۪بر، نٮ۪بر نیر۔ یَتھ ترٛاو تو یہِ نوٚو، یہِ ترٛاوُس نوٚو، بہٕ تے مورٕ۔ سُہ حظ ترٛوو مےٚ، ترٛاو ژٕ یَلہٕ۔ ترٛاو ژٕ۔ یہِ دود۔ مول، ژٕ کیٛاہ بہٕ مارکھ؟ ژٕ کر کٲم، ژٕ کر ییٚتھس ایٚگزرسایز، بہٕ یِمے تِژھ کٲنٛسہِ پانہٕ ہوٚتھس اکھ ایٚگزرسایز۔ اَدٕ بہٕ کر نا، یہِ وَن مےٚ یَتھ کیٛاہ چھُ کرُن یِمن؟ تُل یہِ اَتھس کیٛاہ؟ ژٕ کر مول، تھاو ییٚتھی، تھاو ییٚتھی مول۔ ژٕ ما چھُکھ بیکل، توتہِ کرکھ اکھ بہٕ۔ یِم نا ہیٚککھ نہٕ، مو کر، مو کر ہڑ درمی کھس یہِ۔ اچھا۔ او، وزن ترٛاو، وزن ترٛاو، ژےٚ چھُے تھاوُن یہِ لوٚت۔ یہِ۔ ہتا لوٚت نا چھی نہٕ مےٚ، بہٕ کیٛاہ گِنٛدٕ تیٚلہِ، ہا؟ رَٹ بہٕ۔ یہِ بیکل لوٚت، نہ بۄن بۄن۔ بہٕ نہ پانے تھاوُس وزن، بہٕ دِمے ہوٚتھس ایٚگزرسایز۔ یہِ ژٕ کر، کر، ژٕ دِ مےٚ وۄنۍ مٲلۍ سپورٹ کَرُن۔ بس۔ بیٚہہ، بس، تھاو برٛٮ۪کناو زنٛگہٕ۔ تُل۔ ترٛاو ژٕ وۄنۍ یَنہٕ نیر ژٕ۔ تُل، یہِ بہٕ دِمے ژےٚ وزن۔ اتا کرنی آو ژٕ۔ اتا اظہر صٲبا۔ او۔ اتا یورٕ وَلو۔ مولا گوٚوُے رُکِتھ۔ کیٛاہ مول؟ اچھا، سُے کھسا۔ ژےٚ وَنیٛاو نہ گۄڈَے وزن تھاو کم، یہِ ہاو۔ سُے مےٚ کھساے نَرِ ہٮ۪تھ، مےٚ ژٔلیا ییٚتہِ پٮ۪ٹھ یِم نیٖرِتھ۔ تی ووٚن مےٚ، یہِ کھالہِ یوٗرۍ، اَوَے دَپیٛاے مےٚ نا وزن تھاو۔ نیر ژٕ، نیر ژٕ، بہٕ ہاو کَرٕ پانے، بہٕ ہاو کَرٕ پانے۔ ہتا نیر ژٕ۔ تُل کر پانے، کٔرۍ ژٕ ایٚگزرسایز، بہٕ یِمے ہورٕ وۄنۍ۔ نیر ژٕ۔ ژٕ تَل بیٚہہ، مےٚ تہِ کَر نہٕ جِمٕے۔ نیر ژٕ۔ ژٕ نیر۔ ژٕ نیر، وۄنۍ ہاوَے ژےٚ بہٕ۔ وۄنۍ پیوٚو نا مےٚ پَنُن بَچپَن یاد۔ وۄنۍ پیوٚو مےٚ، یہِ گٔے أنٛدۍ کِتھۍ۔ یِہوٚے گٔے ٲری کٔشیٖر۔ دوٚپمَے یَتھ ایٚگزرسایز دِ مےٚ نظر، بہٕ چھُسا ٹھیٖک کران؟ ٹرینر وینر چھُنہٕ ییٚتہِ۔ تُہۍ کیٛاہ کران؟ حٲج صٲب، تُہۍ کیٛاہ کران؟ ایٚگزرسایز حظ۔ تُہۍ چھِو اظہر صٲبَس فادر شاید۔ اَوا، اَوا۔ تُہۍ کیٛاہ آیوا؟ اہن حظ، مےٚ دوٚپ بہٕ تہِ کرٕ جویِن۔ یہِ چھُو غلط کران۔ ؤلِو، بہٕ ہاوو تۄہہِ پانَے ایٚگزرسایز۔ مےٚ چھُنہٕ تۄہہِ غلط کٔرِو میٛانیو دُشمنو۔ ؤلِو، ؤلِو، بہٕ کرو تۄہہِ، کٔرِو گۄڈٕ وارم اپ۔ کٔرِو گۄڈٕ وارم اپ۔ اَمہِ برونٛٹھ چھُوا کوٚرمُت زانٛہہ؟ کیٛاہ؟ اَمہِ ایٚگزرسایز۔ بہٕ اوسُس جنٛگلہٕ زیُن پیوٚن والان۔ ہاں۔ أمِس کیٛاہ اوس گژھان ایٚگزرسایز؟ ؤلِو، وٕچھِو، ویٹ تھاوو أسۍ کمٕے، ہاں؟ اہن حظ۔ ویٹ تھاوو أسۍ گۄڈٕ کمٕے۔ وٕچھِو، یَتھ چھِ کَرٕنۍ کٲم، وٕچھ سا۔ یہِ چھا یہِ بیلٹ پیلٹ تران؟ آ، ہے، یہِ گوٚو پَتہٕ، تھاو ژٕ أتھی، تھاو ژٕ أتھی۔ نہ، تھاو أتھی۔ وٕچھِو حظ۔ اے، نظر یِتھ پٲٹھۍ۔ صحیح، صحیح۔ ٹھیٖک؟ اَوا، یہِ گژھِ زنٛگن منٛز، نا؟ نہ، ہے، یہِ حظ گٔے ٹرٛایسٮ۪پ۔ کٔرِو، کٔرِو۔ یہِ کٔڑِو نٮ۪بر۔ آ۔ صحیح، شاباش۔ شاباش۔ نہ حظ، شاباش۔ کھسیا مےٚ باڈی؟ شاباش۔ اے، باڈی کیٛاہ گٔے؟ شاباش، بس، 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 زیادٕ نہٕ۔ گۄڈٕنِکی دۄہ نہٕ زیادٕ کینٛہہ۔ پٔکِو مےٚ سۭتۍ۔ ؤلِو حظ تُہۍ مےٚ سۭتۍ۔ وۄنۍ ترٛاو ژٕ، زَن چھُس بہٕ سُہ میلہُک ڈاکوٗ۔ آ، تُلِو سا ڈمبل۔ تُلِو ڈمبل۔ چیسٹ باہر، جِمُک گۄڈٕنیُک روٗل چھُ، ییٚمہِ ساتہٕ جِمَس منٛز اِنسان اینٹر گوٚو۔ اہن حظ، تشریٖف کَڑُن نا۔ نہ، تشریٖف گوٚو بعد کی بات۔ گۄڈٕ گوٚو یہِ، پَتہٕ گوٚو تشریٖف۔ وۄنۍ چھُے ژےٚ نٮ۪بر مارکیٹَس پَکُن تہِ یِتھَے پٲٹھۍ۔